العالمين إذ بعث فيهم رسولا. آمنت بالله، صدق الله العلي العظيم، وبلغنا رسوله النبي الأمين المكين الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. ذی عزت، ذی قابل قدر، ڈائس پہ جلوہ گر بزرگ حضرات اور مولانا مرتضیٰ احمد عطاری صاحب و باقی سامعین و سامعات، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ بعد السلام، تۄہہِ سارنٕے میانہِ طرفہٕ بوٚڑ مبارک عید میلاد النبی صلی اللہ علیہ وسلم۔ چونکہ کانٛہہ وقت نِنہٕ بغٲر ییٖتِس کالس اَسہِ پنٕنۍ علماء کرام تشریف فرما سپدن اور تیٖتِس کالس تُہنٛدِس خدمتس اندر کینٛہہ کما حقہ قال تبارک و تعالیٰ وقال رسول اللہ صلی اللہ علیہ وسلم۔ تو چونکہ تۄہہِ سارنٕے چھُ یہِ کتھ ژٮ۪تس کہِ آز چھُ عید میلاد النبی صلی اللہ تعالیٰ علیہ وسلم۔ تو ییٚمہِ ناوٕ نِش کُس چھُ ناواقف، چونکہ ییٚمہِ ناوَن کوٚر ہر کانٛہہ شخص کینٛہہ، بلکہ جِنو چرند پرند ہر کانٛہہ ذریات کوٚرُن بیدار۔ اور ہر کٲنٛسہِ دیُت حِس ییٚمہِ عید میلاد النبی صلی اللہ علیہ وسلم۔ چونکہ اتھ متعلق اکھ آیت مبارکہ تُہنٛدِس خدمتس اندر، اللہ وحدہ لا شریک فرماوان، لقد من اللہ علی المؤمنین۔ یعنی ییٚمہِ ساتہٕ اللہ پاکن، اللہ تبارک و تعالیٰ آسمانن ہُنٛد تخلیق کوٚر، تَمہِ ساتہٕ ووٚن نہٕ رب کائناتن، لقد من اللہ علی المؤمنین۔ یعنی تَمہِ ساتہٕ ووٚنُن نہٕ مےٚ تھوٚو تۄہہِ پٮ۪ٹھ مِنت۔ ییٚمہِ ساتہٕ زٔمیٖنن ہُنٛد تخلیق کوٚرُن، تَمہِ ساتہٕ ووٚنُن نہٕ مےٚ تھوٚو تۄہہِ پٮ۪ٹھ مِنت۔ اور ییٚمہِ ساتہٕ رب کائناتن زٔمیٖنس پٮ۪ٹھ اخراجاتن ہُنٛد تخلیق کوٚر، تَمہِ ساتہٕ دوٚپُن نہٕ مےٚ تھوٚو تۄہہِ پٮ۪ٹھ مِنت۔ ییٚمہِ ساتہٕ رب کائناتن چرندٕ پرندٕ، آسمان، نباتات، حیوانات، ہر کانٛہہ چیٖز تخلیق کوٚر۔ آزاد صٲب چھِ، یِم یِن یوٚتَن، یِم ٲسۍ ڈائس انچارج تھٲومٕتۍ آز، یِم یِن یور سٹیجَس پٮ۪ٹھ تشریٖف۔ گویا کہ ییٚمہِ ساتہٕ رب کائناتن آسمان و زمینس اندر ذرہ ذرہ ہُک تخلیق کوٚر، کُنہِ تہِ ساتہٕ دوٚپ نہٕ اللہ وحدہ لا شریک لقد من اللہ علی المؤمنین، یعنی اے میانہِ بندو، مےٚ تھوٚو تۄہہِ پٮ۪ٹھ مِنت، سوائے تَمہِ ساتہٕ ییٚمہِ ساتہٕ جلوٕ گر گوٚو سون محبوب کبریا حضرت احمد مختار صلی اللہ تعالیٰ علیہ وسلم۔ ییٚمہِ ساتہٕ اللہ وحدہ لا شریک قرآن مجیدس اندر فرماوان، لقد من اللہ علی المؤمنین، اے میانیو مومن بندو، مےٚ تھوٚو تۄہہِ پٮ۪ٹھ مِنت، اذ بعث فیہم رسولا، کہ مےٚ کوٚر تۄہہِ منٛز جلوہ گر محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ تو ییٚمہِ ساتہٕ اللہ تبارک و تعالیٰ ییٚمہِ حالہٕ مومن بندن کُنتن اشارتاً کلمہ گو سپدِ، اشارتاً یِم کلمہ قرآن مجیدس اندر باوِ، یِمن چیٖزن ہٕنٛز باوتھ کرِ، تو اسہِ چھِ ییٚمہِ چیٖزُکن بالکل سمجھ یِوان کہ یہِ چھَنہٕ اکھ عام شخصیت اللہ وحدہ لا شریکن یتھ زمینس اندر سوٗزمٕژ کینٛہہ، بلکہ چھِ یہِ خاص، کیا خاص الخاص یہِ شخصیت۔ تو چونکہ بزرگو دوستو، آپ سب کو معلوم ہے کہ أمۍ سٕے تاجدار اقدس صلی اللہ تعالیٰ علیہ وسلم ہُنٛد میلاد النبی صلی اللہ تعالیٰ علیہ وسلم مناونہٕ خٲطرٕ آیہِ أسۍ آز یتھ ہاندِچہِ بستی اندر اور سٲری سپٕدۍ أسۍ یتھ پٮ۪ٹھ وٕنکیٚنس حاضر، پنٕنۍ مصروفیات، پنٕنۍ کٲم کاج وغیرہ یک طرفہ ترٛاونہٕ پتہٕ سپٕدۍ أسۍ جلوٕ گر یتھ علمِ پاکس نزدیٖک۔ یہِ چھِ اسہِ سارنٕے دۄن مبارک باد۔ برائے کرم یِم مستورات حضرات چھِ، تُہۍ کٔرِو خاموشی ہُنٛد خاص لحاظ تھٲیِو۔ نعرہ تکبیر، نعرہ رسالت۔ ماسٹر عبدالرشید لون صٲب، یِم بیٚہن سٹیجس پٮ۪ٹھ، انن تشریف۔ بہرحال، چونکہ کیٛاہ مناوو نہٕ أسۍ أمِس تاجدار اقدس صلی اللہ تعالیٰ علیہ وسلم ہُنٛد میلاد النبی؟ آپ سب کو بخوبی یہ معلوم ہے کہ ییٚمہِ ساتن کہِ أکِس کافرس بٔڑ بار بدبختی لٲیِن ابو لہب، یتھ متعلق اللہ وحدہ لا شریکن قرآن مجیدس اندر اکھ سورہ نازل کوٚر، یتھ منٛز صرف أمِس ابو لہبس لعن طعن چھُ یِوان رب کائنات سٕنٛدِ طرفہٕ کرنہٕ۔ مگر آپ بتائیے مجھے خدا را، أمِس ابو لہبس ییٚمہِ ساتن رسول کائنات صلی اللہ تعالیٰ علیہ وسلم ہُنٛد تولد سپُد، ییٚمہِ ساتہٕ میلاد آو احمد مختار صلی اللہ تعالیٰ علیہ وسلم ہُنٛد، اور آپ بتائیے مجھے، اَمہِ ساتہٕ أمِسٕے ابو لہبس پنٕنۍ لونڈی ثویبہ نامی، اور فرماوان، أمِس ثویبہس دیُتُن اشارتن، اشارٕ دیُتُن پننہِ اونٛگجہِ سۭتۍ، دوٚپنس، اے ثویبہ لونڈی، از تامتھ ٲسٕکھ ژٕ میٲنۍ باندی ییٚتٮ۪ن غلام بٔنِتھ، میٲنۍ نوکرٲزی کران، گژھ از، از گوٚو مےٚ بٲے سٕنٛدِس لڑکہٕ سُنٛد تولد۔ از گوٚو رسول کائنات صلی اللہ تعالیٰ علیہ وسلم مبعوث۔ از آو سُہ عالمُک تاجدار، ییٚمۍ تمام کائناتس بہار اوٚن۔ نیر ثویبہ لونڈی، از کٔر مےٚ آزاد۔ ساروٕے چھُ یہِ سماعت کوٚرمُت، لہذا مےٚ ییٚمہِ کتھِ ہُنٛد اشارٕ چھُ دیُن، وہ یہ ہے کہ فرماوان، ییٚمہِ ساتہٕ اشارٕ دیُت بخاری شریف کہِ حوالہٕ، ابو لہبن بوٚڑ بار دشمن رسول اور بوٚڑ بار ییٚمِس عداوت ٲس رسول کائنات صلی اللہ علیہ وسلمن ہٕنٛز، لیکن فرماوان، ییٚمہِ اونٛگجہِ سۭتۍ، شہادتی اونٛگجہِ سۭتۍ اشارٕ دیُتُن پننہِ لونڈی آزاد کٔرٕن، دوٚپنس، گژھ، دوان گژھ، جل گژھ بی بی آمنہ رضی اللہ تعالیٰ عنہ سٕنٛدِس حجرے پاکس اندر، اتھ حجرے انورس اندر، اتہِ کوٚر رسول تاجدار صلی اللہ تعالیٰ علیہ وسلمن ولادت۔ اور گژھ دوان، میلادُک جانان آو، رسول کائنات آو، گژھ دوان۔ فرماوان، ییٚمہِ اونٛگجہِ سۭتۍ اشارٕ دیُت، ایک سال کے بعد ییٚمہِ ساتہٕ ابو لہبس انتقال گوٚو، ابو لہبن کوٚر انتقال، ابو لہب درٛاو، موٗد ابو لہب۔ ایک سال کے بعد، بخاری شریف کے حوالہٕ چھِ حدیث مبارک، ایک سال کے بعد بیٚیہِ فرماوان حضرت ابن عباس رضی اللہ تعالیٰ عنہ چھِ أمِس خوابس اندر وٕچھان، خوابس اندر چھِس ونان، کیف حالک؟ ہے، ژےٚ سۭتۍ کُس سنا رویہ آو اختیار کرنہٕ؟ ژےٚ سۭتۍ کُس سنا حال کوٚر اللہ پاکن؟ فرماوان، یہِ چھُس اورٕ ونان ابو لہب، مےٚ ہسا آو بد سے بدتر مےٚ سۭتۍ حال کرنہٕ۔ مگر اکھ اشارٕ، اکھ اشارٕ اَمہِ ساتن دِوان ابو لہب، دوٚپنس، سوائے ژٔنٛدٕروارِ دۄہ چھُ مےٚ تھوڑا تخفیف میلان عذابس۔ دوٚپنس، یُس مےٚ عذاب جٲری تہٕ سٲری، یِم چھِ انمول کلام، قسم بخدا، ییٚمہِ میلاد تہٕ علمِ پاکُک چھُ یِہوٚے بٔڑ بار نصیحت۔ دوٚپنس، اکھ تخفیف چھُم ژٔنٛدٕروار میلان، ییٚمہِ ژٔنٛدٕروارِ ولادت گوٚو رسول کائنات صلی اللہ علیہ وسلم ہُنٛد، مےٚ ہا دیُت تٔمۍ ژٔنٛدٕروارِ اشارٕ پننہِ لونڈی، پننہِ أمِس غلام نوکرٲنی اونٛگجہِ سۭتۍ، مےٚ دوٚپ، ژٕ کر مےٚ آزاد، مناو خوشی، گژھ دایتون کرنہِ رسول کائنات صلی اللہ تعالیٰ علیہ وسلمس۔ فرماوان، امی ژٔنٛدٕروارِ میلیو مےٚ اَوٕ موٗجوٗب تخفیف، مےٚ چھُ یِوان اَمہِ دۄہ امی اونٛگجہِ سۭتۍ تریش قطرٕ چینہٕ۔ لہذا اتنا ہی نہیں بزرگو دوستو، فرماوان، اونٛگجہِ سۭتۍ دیُتُم اشارٕ لونڈی، سۄ کٔرٕم آزاد۔ رب کائنات گوٚو یوٗت خوش یہِ عمل کرنہٕ سۭتۍ۔ دوٚپُن، ابو لہب، پنُن سزا ژےٚ جٲری، پنُن عذاب ژےٚ جٲری، مگر ییٚمہِ دۄہ ژےٚ اشارٕ دیُتُتھ، نبی سٕنٛدِس ولادتس پٮ۪ٹھ خوشی منٲوٕتھ، چرچہٕ کوٚرُتھ، لونڈی کٔرتھن آزاد، گژھ آز چھی اللہ وحدہ لا شریک تمی خوشی کہِ بدولت یتھ عالمِ برزخس منٛز ژےٚ آزاد کران، یتھ ژٔنٛدٕروارِ دۄہ چھی ژےٚ اتھ عذابس منٛز تخفیف دِوان، اتھ منٛز چھے نرمی دِوان، اور امہِ اونٛگجہِ سۭتۍ چھِ یِوان تریش قطرٕ قطرٕ یِوان چیناونہٕ، ژےٚ چھِ یتھ عذابس منٛز گژھان کمی۔ گویا آپ مجھے بتائیے بزرگو دوستو، أکِس لہبس، وہ کافر تھا، أسۍ چھِ مسلمان۔ رضاکار روزن اتٮ۪ن دوٗر پہمتھ۔ اتٮ۪ن تھٲیِو جاے سایڈ تہٕ اتٮ۪ن روٗزِو کمٕے، بھیٖڑ مہ کٔرِو اتٮ۪ن زیادٕ کینٛہہ۔ سُہ اوس گُستاخِ رسول، مگر أسۍ چھِ الحمدللہ عاشقِ رسول صلی اللہ تعالیٰ علیہ وسلم۔ اور تٔمِس منٛز اوس بغضِ رسول، أسۍ چھِ الحمدللہ محبتِ رسول صلی اللہ تعالیٰ علیہ وسلم۔ آپ مجھے بتائیے بزرگ دوستو، نوجوان عزیز ساتھیو، ییٚمِس ابو لہبس کافر ہونے کے باوجود میلاد النبی صلی اللہ تعالیٰ علیہ وسلم کہِ اتھ خوشی مناونس پٮ۪ٹھ ژٔنٛدٕروارِ دۄہ عذابس منٛز تکلیف میلہِ۔ آپ مجھے بتائیے، أسۍ مسلمان ہونے کے ناطے اسہِ کوٗتاہ اجر دی اللہ پاک یتھ میلاد چہِ خوشی مناونس؟ ہاں، بتائیے مجھے خدارا۔ اور یتھ علمِ پاکس پتہٕ پتہٕ پکنس کوٗتاہ اجر کرِ اللہ وحدہ لا شریک عطا۔ لیکن اس کے لیے پختہ نیت ہونی چاہیے، کیونکہ نیت الاعمال، انما المؤمنون بالنیات، یعنی عملن ہُنٛد دار و مدار چھُ نیتن پٮ۪ٹھ۔ اور یور آیہِ أسۍ الحمدللہ یہِ نیت ہٮ۪تھ کہِ از کر دستگیری رسول کائنات صلی اللہ تعالیٰ علیہ وسلم، اور از کر وساطت رسول تاجدار صلی اللہ تعالیٰ علیہ وسلم، از کر سانٮ۪ن غمن رخصت رسول کائنات صلی اللہ تعالیٰ علیہ وسلم، از کر سانٮ۪ن پریشانین رخصت رسول کائنات صلی اللہ تعالیٰ علیہ وسلم۔ اللہ پاک سٕنٛدِ اذنہٕ سۭتۍ۔ لہذا بزرگ دوستو، یِہوٚے چھُ سُہ علمِ پاک، یہِ چھَنہٕ اکھ عام جنڈٕ کینٛہہ۔ یہِ چھُنہٕ کٲنٛسہِ سیٲسی لیڈر سُنٛد جنڈٕ کینٛہہ۔ اور یتھ أسۍ مسیحا استہزاء کِس حالتس سمجھو اور پتہٕ نِمو اتھ صورتس اندر، العیاذ باللہ ثم معاذ اللہ۔ آپ سمجھیے کہ یہِ چھُ سُہ علمِ پاک، یُس علمِ پاک مےٚ یاد پٮ۪وان، ییٚمہِ ساتہٕ رسول کائنات صلی اللہ تعالیٰ علیہ وسلم ہُنٛد مولود سپدان، یعنی ولادت گژھان، ییٚمہِ ساتہٕ یہِ دۄہ چھُ یِوان، اللہ وحدہ لا شریک آرڈر کران، حکم دِوان حضرت جبریل امین علیہ السلام۔ نعرہ تکبیر، نعرہ رسالت، مولانا سرفراز صاحب، مولانا سرفراز احمد نورانی صاحب، مولانا سرفراز احمد نورانی صاحب، آل جموں کشمیر تحریک صوت الاولیاء۔ زندہ باد۔ تو مختصراً بزرگ دوستو، چونکہ ییٚمیُک اَسہِ انتظار اوس، تِم سپٕدۍ تشریف فرما، مولانا سرفراز احمد نورانی صاحب۔ تو بہرحال بزرگ دوستو، پنُن موضوع سمٹہٕ بہٕ ییٚتنٕے۔ صبح ییٚمہِ حالہٕ کہِ بہٕ اوسُس دعوت کران، ییٚمہِ ساتہٕ اللہ وحدہ لا شریکن، ییٚمہِ ساتہٕ رسول کائنات صلی اللہ تعالیٰ علیہ وسلم ہُنٛد یہِ مولد النبی کُ دۄہ آو، ولادت گوٚو، اللہ وحدہ لا شریکن دیُت فرشتن ہٕنٛدِس سردارس حضرت جبریل امین علیہ السلامس حکم، دوٚپنس، گژھ دوان گژھ، آز کوٚر ولادت عالمٕکۍ تاجدارن رسول کائنات صلی اللہ تعالیٰ علیہ وسلمن۔ گژھ دوان، آز چھُ علمِ مبارک لہراوُن۔ یہِ چھُنہٕ ہانڈِچی بستی یوت لہراوان کینٛہہ، یہِ چھُنہٕ ژول گامٕچ بستی یوت لہراوان کینٛہہ۔ جبریل امین علیہ السلام درٛاے، ترٛےٚ جنڈٕ ہٮ۪تھ درٛاے۔ فرماوان، اکھ جنڈٕ کھولُکھ خانہ کعبہ کِس چھتس پٮ۪ٹھ اور لہراونہٕ آو، دوٚیِم جنڈٕ تُلُکھ مسجد اقصاہس پٮ۪ٹھ آو لہراونہٕ، اور ترٛیٚیِم جنڈٕ تُلُکھ، یہِ واتنووُکھ بی بی آمنہ رضی اللہ تعالیٰ عنہ سٕنٛدِس اتھ گرس پٮ۪ٹھ، حجرِ انورس پٮ۪ٹھ، یہِ آو اتھ پٮ۪ٹھ لہراونہٕ۔ پتہٕ ٲسۍ نہٕ چٲنۍ تہٕ میٲنۍ پٲٹھۍ یِم افراد کینٛہہ، یِم وٕنکیٚنس نہ جانے صرف خۄدس پتہٕ چھِ آسان، چھا کِنہٕ نہ؟ اب مجھے بتائیے بزرگ دوستو، ییٚمہِ ساتہٕ اللہ تبارک و تعالیٰ ہن حکم دیُت جبریل امین علیہ السلامس، تَمہِ ساتہٕ اوس أکِس أکِس علمِ پاکس سۭتۍ 70-70 ساس فرشتہٕ۔ 70-70 ساس فرشتہٕ درٛاے اکھ اکھ علمِ پاک ہٮ۪تھ، اور یِم علمِ پاک آیہِ گاڑنہٕ، یِم آیہِ لہراونہٕ۔ سُہ خانہ کعبس پٮ۪ٹھ آیا اکھ لہراونہٕ، سُہ مسجد اقصیٰ پٮ۪ٹھ آیا لہراونہٕ، یا سُہ رسول کائنات صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِس حجرِ انورس پٮ۪ٹھ آیا لہراونہٕ۔ اور باقٕے یہِ کینٛژھا أسۍ ییٚمیُک انتظار اوس، تہٕ الحمدللہ تِم سپٕدۍ جلوہ گر، تِم وٲتۍ ڈائسس پٮ۪ٹھ الحمدللہ۔ اور یِم چھِ سٲنۍ شان علماء کرام اور سون عزیز من مولانا سرفراز احمد نورانی صاحب، اور تِم سپٕدۍ جلوہ گر یتھ بابرکت مجلس اندر۔ اللہ تبارک و تعالیٰ ہس کُن روزو یِہوٚے دستِ بدعا، اللہ پاک کٔرِن آز سٲنۍ تمام حاجت روا۔ پروردگارا، بیٚیہِ یِم حاجات ہٮ۪تھ آے، پروردگارا، سارنٕے ہٕنٛدۍ نیک مراد کر روا۔ پروردگارا، سارنٕے ہٕنٛدۍ نیک تمنا انجما۔ بیٚیہِ مےٚ نابکارس، گناہ گارس، یِمو یِمو دُہٕچ ذمہ دٲری تھٲومٕژ، نذر و نیاز سوٗزمُت، پروردگارا، تِہِنٛدۍ حاجات کر روا۔ خداوندا، کٲفی چھِ اولاد باپتھ ترسان، پروردگارا، تِمن کر نیک تہٕ صالح اولاد عطا۔ مولا، بیٚیہِ کر بیمارن شفا۔ پروردگارا، میٲنِس والد صٲبس تہِ کر شفا۔ بیٚیہِ تہِ یِم یتھ مجلس اندر مرد و زنن اندر بیمار، پروردگارا، تِمن بیمارن تہِ شفا۔ آمین۔ وصلی اللہ علی سیدنا محمد وعلی آلہ واصحابہ وسلم اجمعین۔